اسلام علیکم بہٕ حظ چھس ڈاکٹر ریاض یِتھ کٔنۍ تۄہہِ مےٚ برونٛہہ اوس وعدٕ کوٚرمُت آز اَنہٕ بہٕ تۄہہِ حظ ییٚمہِ سانہِ پاڈکاسٹ یا ریڈیو پرٛوگرامُک اَکھ بیٛاکھ اَکھ ایٚپِسوڈ یَتھ ریڈیو پرٛوگرامَس چھُ مےٚ ناو تھوٚمُت حظ ذہیٖن أسۍ چھِ حظ یَتھ گۄڈنِکِس سیٖریٖز منٛز کَتھ کَران ڈِپرٛٮ۪شَن یۄس کہِ اَکہِ قٕسمٕچ اَکھ ذہنی تکلیٖف چھُ اَکھ ذہنی مرض چھُ بہٕ کَرٕ حظ تھوڑا بہت کینٛہہ یَتھ ایٚپِسوڈَس منٛز وَنہٕ بہٕ تۄہہِ کینٛژھا کہِ وٕنیُک تانۍ کیٛاہ ووٚن اَسہِ وٕنیُک تانۍ حظ ووٚن مےٚ تۄہہِ کہِ ڈِپرٛٮ۪شَن یُس چھُ یہِ چھَنہٕ اَکھ اُدٲسی کینٛہہ کینٛہَن دۄہَن ہِنٛز اُدٲسی یا خۄدا رٔچھِن اگر کانٛہہ بٮ۪مار آسہِ کٲنٛسہِ کینٛہہ غم یا پریشٲنی آسہِ سُہ چھُ کینٛہَن دۄہَن اُداس روزان یا کٲنٛسہِ رِشتہٕ دار آسہِ گُزریومُت تَمہِ موٗجوٗب چھُ سُہ اُداس روزان کینٛہَن دۄہَن وَدان تَتھ چھِنہٕ حظ أسۍ ڈِپرٛٮ۪شَن وَنان کینٛہہ ڈِپرٛٮ۪شَن چھُ اَکھ ذہنی قٕسمُک تکلیٖف اَکھ ذہنی قٕسمُک اَکھ حظ یَتھ أسۍ وَنان چھِ اَکھ بٮ۪مٲرۍ وَنوس تہٕ یہِ چھُ تَمہِ سۭتۍ گژھان ییٚلہِ سٲنِس ذہنَس پٮ۪ٹھ کانٛہہ اِنتِہٲیی زیادٕ غم یا پریشٲنی واریاہَس کالَس روزِ تہٕ کُنہِ حَدَس تام وَراثتی تہِ آسان تہٕ یا یَتھ منٛز سانہِ یہِ حظ یِم ذہنٕکۍ یا سانہِ دٮ۪ماغٕکۍ کینٛہہ کیٖمیان ہِنٛز کٔمی چھِ یِوان تَمہِ وجہ سۭتۍ چھُ حظ ہٮ۪کان ڈِپرٛٮ۪شَن گٔژھِتھ اَسہِ کٔر کَتھ کہِ ڈِپرٛٮ۪شنَس منٛز کٕم کٕم سِمٹَم چھِ آسان یعنی کہِ اَتھ منٛز چھُ حظ اِنسان سٮ۪ٹھاہ غمگیٖن روزان أمِس چھُ سارنٕے سۭتۍ وۄتھُن بِہُن کھران یہِ چھُنہٕ نوکری کَران یہِ چھُنہٕ پَنٕنۍ کٲم ہٮ۪کان ٹھیٖک پٲٹھۍ حظ کٔرِتھ أمِس چھُنہٕ کُنہِ تہِ چیٖزَس منٛز دِل نہٕ لَگان کٲنٛسہِ سۭتۍ چھُنہٕ ہٮ۪کان کَتھ کٔرِتھ شور شَکُر تہِ چھُس کھران نیٚنٛدٕر چھَس یا زیادٕ یِوان یا کَم یِوان کھٮ۪نَس منٛز تہِ چھُس حظ ہیوٚر بۄن گژھان وَزَن چھُس کُنہِ ساتہٕ بَڑان یا کَم گژھان تہٕ کینٛہَن حالتَن منٛز چھُ حظ أمِس کینٛہہ خۄدکٔشی ہِنٛدۍ خیالات تہِ یِوان یا کُنہِ ساتَن چھُ یہِ اِنسان خۄدکٔشی تہِ کہِ کوٗشِش تہِ کَران حظ خۄدا رٔچھِن نہ ییٚلہِ ڈِپرٛٮ۪شَن سٮ۪ٹھاہ اِنتِہٲیی زیادٕ گژھِ حظ بیٚیہِ کٔر اَسہِ حظ کَتھ کہِ أسۍ کٕم کٕم چیٖز ہٮ۪کو کٔرِتھ سانہِ روزمَرہ کہِ زِندگی منٛز یِمو چیٖزو سۭتۍ کہِ اَسہِ مَدَتھ میلہِ اَمہِ ڈِپرٛٮ۪شنہِ منٛز نیرنہٕ تہٕ تِم چیٖز چھِ حظ سانہِ ذہنہٕ خٲطرٕ تہِ مُفیٖد آسان تہٕ تَمہِ سۭتۍ ہٮ۪کو أسۍ ڈِپرٛٮ۪شنہٕ ہِش بٮ۪مارِ نِش بٔچِتھ تہِ بیٚیہِ کٔر اَسہِ کینٛژاہ کَتھ حظ تِمَن چیٖزَن مُتعلِق یِم کہِ نَشہِ چھِ حظ أکِس اِنسانَس منٛز اَکھ نَشاوَر چیٖز چھِ پٲدٕ کَران یِمو سۭتۍ زَن کانٛہہ اِنسان چھُ پَنُن ڈِپرٛٮ۪شَن دوٗر یَژھان کَرُن مگر تَمہِ سۭتۍ چھُ حظ تٔمۍ سُنٛد ڈِپرٛٮ۪شَن زیادٕ بَڑان تہٕ بیٚیہِ تہِ واریاہ کینٛہہ کینٛہہ باقٕے مُشکِلات أمِس منٛز أمۍ سٕنٛدِ زِندگی منٛز یِوان أمۍ سٕنٛدِس جِسمَس تہٕ ذہنَس دۄشوٕنی منٛز یِوان آز کَرو حظ أسۍ کَتھ تَمہِ چیٖزٕچ یُس کہِ حظ سٮ۪ٹھاہ عام چھُ کٔشیٖرِ منٛز ہِندُستانَس پاکِستانَس بنٛگلادیش یِتھٮ۪ن علاقَن منٛز تہٕ واریاہَس حَدَس تام ییٚتہِ حظ یِمَن وٮ۪سٹٲرٕن مُلک یِم چھِ وَنان یِمَن منٛز تہِ چھُ حظ سٮ۪ٹھاہ عام گژھان تہٕ خاص کر چھُ یہِ زَنانَن منٛز گژھان تہٕ یِم چیٖز یِم چھِ کینٛہہ جِسمٲنی تِمہٕ حرکاتہٕ یا تِتھۍ کینٛہہ جِسمٲنی تکلیٖف یَتھ ییٚلہِ تُہۍ ڈاکٹر صٲبَس چھِو گژھان سُہ چھُ تۄہہِ حظ کینٛہہ بٕلَڈ ٹٮ۪سٹ کَران خوٗنٕکۍ ٹٮ۪سٹ کَران سُہ چھُ تۄہہِ حظ ہر سُہ تُہٕنٛدِس سٲرسٕے جِسمَس چھُ سُہ وٕچھان کہِ أمِس یہِ تکلیٖف کَتہِ پٮ۪ٹھ چھُ میلان پَتہٕ چھُ یہِ ڈاکٹر صٲب حظ تۄہہِ وَنان کہِ تۄہہِ چھُنہٕ کٕہٕنۍ تہِ قٕسمُک تکلیٖف اَتھ چھِ أسۍ وَنان حظ یِہوٚے یِم جِسمٲنی عجیٖب و غریٖب قٕسمٕکۍ تکلیٖف یَتھ نہٕ کانٛہہ تہِ وَجہ چھُ آسان سٲری ٹٮ۪سٹ چھِو تُہۍ کَران تِم چھِ بِلکُل نارمَل آسان پَتہٕ چھُو تۄہہِ اَکثر ڈاکٹر صٲب وَنان کہِ تۄہہِ حظ چھُو سٹرٛٮ۪س گوٚمُت یا چھُو سُہ تۄہہِ کُنہِ ساتہٕ دَوا پِل دِوان یا چھُو تۄہہِ سُہ وَنان گٔژھِو نٮ۪ماز پٔرِو قۄران پٔرِو آستان گٔژھِو پانہٕ ؤنۍ کٔرِو اَکھ أکِس سۭتۍ کَتھ اَمہِ سۭتۍ حظ گژھن یِم تکلیٖف تۄہہِ دوٗر کینٛژھا حَدَس تانۍ چھِ یِم چیٖز کَرنہٕ سۭتۍ أمِس اِنسانَس کینٛہہ فرق تہِ یِوان یا کُنہِ ساتہٕ چھُ یہِ گژھان حظ ییٚلہِ أمِس زِندگی منٛز چھُ کینٛہہ خوشی ہُنٛد دور آسان تَمہِ وقتہٕ چھُنہٕ أمِس یہِ دود تہٕ دَگ محسوٗس ہٮ۪کان کٔرِتھ تیوٗتاہ کینٛہہ مگر ییٚلہِ تہِ کانٛہہ غمگیٖن دور یی یا کانٛہہ پریشٲنی ہُنٛد دور یی تَمہِ ساتہٕ چھُ أمِس بیٚیہِ شروٗع کَران حظ یہِ دود تہٕ دَگ اَتھ چھِ أسۍ سانہِ سایکیٹرِک زبان منٛز وَنان حظ سومیٹِک یہِ حظ یِم تکلیٖف یا سومٹایزیشَن چھِ أتھۍ وَنان حظ تہٕ اَکثر چھُ وٕچھمُت یہِ زَنانَن منٛز چھُ حظ یہِ واریاہ گژھان أتھۍ مُتعلِق کَرٕ بہٕ حظ تۄہہِ سۭتۍ آز یہِ کَتھ
وچ واز اکثر من آسہ تۄہہِ وٕچھمُت کہِ شُرٮ۪ن منٛز تہِ چھُ یہِ گژھان یا اکثر چھِ کینٛہہ زنانہٕ یِتھَے کٔنۍ یِوان کہِ کَمرَس حظ چھُ دود یا کینٛہَن لُکَن چھُ آسان کَلَس دود لگاتار کَلَس دود آسان تہٕ پَتہٕ چھِ یِتھَے کٔنۍ تِم اٮ۪کٕسرے وغٲرٕ کَران تہٕ سورُے نیران حظ ٹھیٖک ساینٹِفِک حِسابَس منٛز یا ساینسی حِسابَس منٛز کیٛازِ چھُ أمِس یِم جِسمٲنی تکلیٖف کَران اَتھ چھِ ہٮ۪کان حظ الگ الگ وجہ ٲسِتھ مگر بہٕ وَنہٕ تۄہہِ آز حظ اَمِکۍ ذہنی وجہ کیٛاہ چھِ وٕچھو حظ یہِ چھُ آمُت وٕچھنہٕ کہِ یُس یہِ اِنسان چھُ أمِس اِنسان سٕنٛز ذہنٕچ بناوٹ چھِ تِژھ کہِ أمِس چھُ خۄدا تعالیٰ یہِ حظ یہِ اَکھ اَکہِ قٕسمُک اَکھ طاقت دیُتمُت کہِ اگر أمِس ذہنَس پٮ۪ٹھ کانٛہہ فِکِر پیٚیہِ یا پریشٲنی پیٚیہِ ییٚلہِ یہِ سۄ فِکِر تہٕ پریشٲنی چھُ بیٚیِس باوان پَتہٕ سُہ چاہے ڈاکٹر ٲسِنۍ یا پَنُن بٲژ ٲسِنۍ یا پَنُن مول موج دوس بیٚنہِ بوے ٲسِنۍ یوٗتاہ یوٗتاہ یہِ پریشٲنی أمِس باوان چھُ تیوٗتاہ تیوٗتاہ چھُ أمِس ذہن تہٕ جِسم ہلکہٕ ہیوٗ گژھان یہِ پریشٲنی باوٕنۍ یہِ پریشٲنی اِظہار کَرٕنۍ یُس چھُ یہِ چھُ حظ خۄداے سٕنٛز اَکھ نعمت کینٛہہ لُکھ چھِ یِمَن اگر پریشٲنی آسہِ کینٛہہ وجہو سۭتۍ یا چھِ یِمَن ذہنٕچ بناوٹ تِژھ آسان کہِ یِم چھِنہٕ ہٮ۪کان یہِ اِظہار کٔرِتھ حظ کینٛہہ اگر اِظہار کَرَن تہٕ سٮ۪ٹھاہ کَم طٔریٖقَس منٛز چھِ یہِ اِظہار کَران خبر تۄہہِ ما آسہِ وٕچھمُت کہِ کینٛہہ لُکھ خاص طور سۭتۍ کینٛہہ زَنانہٕ تہٕ بیٚیہِ مَرٕد تہِ واریاہَس حَدَس تانۍ اگر یِمَن پنٛنِس بٲژَس سۭتۍ آسہِ یہِ حظ کینٛہہ مُژُکری ہِش یا آسٮ۪کھ نہٕ پنٛنِس بٲژَس سۭتۍ برابٔری یِوان مگر چوٗنٛکہِ أسۍ چھِ تِتھِ سوسایٹی منٛز روزان أسۍ چھِ تِتھِ کَلچَرَس منٛز روزان ییٚتہِ کہِ یِم تہِ پریشٲنی آسَن یا چاہے أمِس بٲژَس سۭتۍ آسہِ نہٕ بَنان مگر یہِ رِشتہٕ چھُ پٮ۪وان حظ أمِس نِباوُن تہٕ سُہ چھُ چاہے بَچَن ہِنٛدِ خٲطرٕے چھُ دَپان کہِ ہے گَرٕ گوٚژھ نہٕ پھُٹُن گَرٕ گژھِ نہٕ دوٗر گژھُن یا کیٛاہ گژھٕ بہٕ واپَس وۄنۍ مٲلِس ماجہِ نِش وۄنۍ تہِ چھُ خاندَر کوٚرمُت یا اَکثر چھُ أمِس حظ سوسایٹی پٮ۪ٹھ پرٛٮ۪شَر پٮ۪وان کہِ نہ یہِ خاندَر چھُ ہوے ژےٚ کوٚرمُت یہِ چھُے وۄنۍ ژےٚ مَرنہٕ کِس دَمَس تام نِباوُن پَتہٕ اَتھ رِشتَس منٛز أمِس کۭژاہ تہِ پریشٲنی کۭژاہ تہِ ناخوشی کونہٕ آسہِ أمِس چھُ یہِ کِتھ پٲٹھۍ پٮ۪وان حظ نِباوُن وۄنۍ کینٛژاہ کینٛہہ لُکھ چھِ یِم بیٚیِس سۭتۍ کَتھ کَران دَپنَس ہے مےٚ حظ چھِ یِتھ کٔنۍ پریشٲنی لَڑٲے گٔے کالہٕ کالہِ چھِ آسان لَڑٲے فِکرِ چھُم نہٕ تَران کہِ اَمہِ پریشٲنی منٛز کِتھ کٔنۍ کَرٕ بہٕ پَنُن پان دوٗر کینٛہہ لُکھ چھِ اَکثر وٕچھمٕتۍ حظ اَسہِ کٔشیٖرِ منٛز یِم پیٖر صٲبَن نِش چھِ گژھان کینٛہہ تٲویٖز وٲویٖز چھِ کَران دَپان اَمہِ سۭتۍ ما بَدلہِ سٲنۍ یہِ رِشتٕچ حالت خبر اَمہِ سۭتۍ ما روزو خۄش یا نٮ۪ماز قۄرانَس سۭتۍ چھِ پَنُن پان آوُر تھاوان کامہِ سۭتۍ چھِ پَنُن آوُر تھاوان پَنُن پان تہٕ نِباوان چھِ گُزاران چھِ اَکثر چھِ یِم حظ بٲژ زٕ آسان یِم نہٕ پانہٕ ؤنۍ اَصٕل پٲٹھۍ کَتھ تہِ چھِ کَران یہِ حظ خاموش چھِ آسان الگ الگ چھِ آسان تہٕ یہِ خۄشحال زِندگی چھِنہٕ یِم ہٮ۪کان گُزٲرِتھ حظ کینٛہہ تہٕ اَمہِ ساتہٕ وۄنۍ یُس یہِ بٲژ آسہِ یُس نہٕ یہِ اِظہار ہیٚکہِ کٔرِتھ یُس نہٕ یہِ ؤنِتھ ہیٚکہِ پَتہٕ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ چاہے سُہ زَنان آسہِ یا چاہے سُہ مَرٕد آسہِ یِم چھِنہٕ ہٮ۪کان پوٗرٕ پٲٹھۍ اِظہار کٔرِتھ کہِ اَسہِ حظ چھِ یِتھ کانٛہہ پریشٲنی ییٚلہِ نہٕ یِم چھِ ہٮ۪کان یہِ اِظہار کٔرِتھ پنٛنہِ زبٲنۍ سۭتۍ پنٛنہِ الفاظ سۭتۍ ساینَسدانو چھُ حظ وٕچھمُت کہِ اَتھ ذہنَس یا دٮ۪ماغَس تہٕ جِسمَس چھُ آسان حظ اَکھ بَڑٕ نزدیٖکی کَنٮ۪کشَن یا لگاو ییٚلہِ نہٕ یہِ اِظہار چھُ ہٮ۪کان کٔرِتھ یہِ پریشٲنی پنٛنیو الفاظو سۭتۍ کُنہِ ساتہٕ چھُ أمۍ سٕنٛدۍ جِسم اِظہار کَران حظ سُہ کِتھ کٔنۍ چھُ اِظہار کَران اَمی دود تہٕ دَگہِ سۭتۍ نہ بہٕ چھَس نہٕ یہِ وَنان کہِ حظ ہر کانٛہہ دود تہٕ دَگ چھُ آسان اَکہِ ذہنٕچ أنٛدری پریشٲنی نہ یہِ چھُ سٮ۪ٹھاہ ضٔروٗری کہِ اگر کٲنٛسہِ کَلَس دود آسہِ سُہ ژَلہِ نہٕ بار بار آسٮ۪س کَلَس دود یا کَمرَس آسٮ۪س دود زنٛگہِ نَرِ جِسمٕکِس کُنہِ تہِ حِصَس آسٮ۪س دود یہِ چھُ سٮ۪ٹھاہ ضٔروٗری کہِ أمِس چھُ ڈاکٹر صٲبَس نِش گۄڈٕ گژھُن تِم سٲری ٹٮ۪سٹ کَرٕنۍ تِم دَوا کھیٚنۍ تہٕ اگر أمِس فرق گژھِ تہٕ بِلکُل ٹھیٖک سُہ گوٚو بَڑٕ اَصٕل حظ مگر اگر أمِس ڈاکٹر صٲب پَتہٕ وَنہِ ژےٚ چھُے سٹرٛٮ۪س مگر
أمس شو باسن كي منا شن يتكن كهن تفكر كهن تبريشيني شن سورة شو ماني حسابه بكان مگر توي تشي مي دوت داغ كرا أمس هذا شو يزروري أمس إنسانس بانا سيتن كيان وقت غزارون تو ثورا بوت كيان سونچون سونچون كي يما شو كوني تتس رشتس مز يتمز أمس پنون پان خوش تھاون چھ گژھان حظ سٹھاہ مشکل چاہے پتہ یہوے یہ حظ یہ خاندرک مسئلہ آسہ امس کی امس باسان کہ اس مے خاندر کرت ات مز مین ضروریات پور کر ات مز چھس نا خوش بھس نمس بٲژس ست خوش مگر یہ مے ون نباون نباون کیاز کیاز کہ بچہ یا لوہ کیا ون دنیا کیا ون واپس ہیک گھت نوکری چھم نا اگر بہ الگ گس امس بٲژس نش بہ کت کن کر زندگی گزار کت کن زندگی تو یم چیز امس حض رکاوٹ یم سی یہ پن پان چھن ہیکان امہ ناخوش یہ رشتس مز دور کرت اگر امس باسان کہ یم چیز میانہ زندگی مز ام سند خاطر یہ سٹھاہ ضروری زانن کہ یہ ما میون جسم مے بار بار یہ اکہ قسم یہ ہنٹ ہش دیوان یا اکہ قسم یہ مے ستن یژان یہ گفتگو ہش کرن کہ میون ذہن نظ خوش کیمن ملکن مز یمن ملکن مز سائکیٹرسٹ یا تھراپسٹ یتھن لکن ستن واریاہ کالس کت کران بلکہ کن سات ات رت واد لگان یمن لکن ست کت کرنس وار یل یمن سی کت کران اس یہنز اندرونی پریشانی حظ ننان تو ات کن مے وون تہ کن سات یم ہیکان نا کھلے عام ونت کہ کیا پرابلم یمن کس چیز یمن پریشان کران حظ ات واریاہ ٹائم لگان یہ وچھنس مز کہ اصلی بزادی یس یہ اندرونی پریشانی یمن یہ کس وچھنے چھس آمت ریسرچ آمت کرنے بیچ اس وچھان روزمرہ کین یمن پیشنٹن مز یوتا یوتا یم نباون یوتا یوتا یم باون پنن یہ اندرونی پریشانی یس نے یم چھ پور پٹھ یمن پانس تہ تران فکر تیوتا تیوتا چھ وار وار یمن حظ یہ دود تہ داغ گژھان کم یہ چھ اک عجیب یہ چھ از پز پٹھ اک عجیب قسم یہ اخ ات ونتو یہ خدائے سند اخ راز ہو یہ مگر یہ اکس سپیشلسٹس ہیکان پرزن کہ امسا اس یہ دود تو دگ کران یت نہن تجہ امہ دود تو دگ بزتی وجہ امس سو ذہنی پریشانی اس نہ باقین ہیکان وت نہ امس پانس تہ پائی کہ یہ کس پریشانی اکثر حظ اس کی پیشنٹ تت تیوان یمن کہ یمن پن زندگی آسان ونکس اس گزاران چاہے بچن ستھ آسک یا خاندارن ستھ آسک سو آسان ٹھیک یمن اس لگ بھگ ست اٹھ پھر سن دفترن مز آفسس مزان دپان اس نظ کن قسم پریشانی پہ یمن وار وار پرژان یہنز اتھ ونان ہسٹری یہنز بروٹھم ہسٹری یعنی کہ یمن نوان واپس تت بچپن کس ٹائمس پہ یمن پرژان حس تہند بچپن کت تہ اوسا اک شفقت بند مول تہ اوسا اک شفقت بند موج یم کت کن تہ ست پیش یم کت کن تہ ست کت کران تہ ما اوس کان تکلیف دیوان یل تہ لکٹ بچ یا تہ ما اوس کان موج یا مول تم ما تہند گر مز تیوت دور کہ تہن شفقت مل نا تہ کیاز کہ ون بہ بی تہ تیت کہ ہر کھا انسان خدائن بنومت حس تتھے کن یت کن اک بیول آسان یت کن اس بیول ات زمینس پہ ووان تم پہ ات یہ لکٹ یہ نہل ہش نیران ات یہ باغوان آب تراوان ات یہ کھاد تراوان حس ات یہ پور پٹھ یہ آفتاب روشنی ملان تم سی یہ وار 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 یہ کل بڑان یس کالس یہ اک مضبوط کل بنان تمہ پہ یہ مضبوط کل بنت میو تیوان یہ بوجھتو تو یہ پھام پلان ہو مگر اگر امس انسانس امہ کلک پٹھ لکچارس آس نا ووتمت صحیح پٹھ یہ کیر یہ شفقت یہ محبت
یہ اکھ رُت نیک ماحول کُنہِ ساتہٕ چھُ یہِ کمزور پَہن روزان. تِتھَے کٔنۍ یِتھ کٔنۍ اَکھ لۄکُٹ کُل اگر أمِس تُہۍ دِیِو نہٕ یہِ حظ یہِ صحیح کھاد, صحیح آب, صحیح گاش, یہِ کُل چھُ روزان کمزور تہٕ کُنہِ حدَس تانۍ چھُنہٕ یہِ ہٮ۪کان مٮ۪وٕ دِتھ. یا ییٚلہِ زیادٕ آسہِ حظ واو آسہِ یا سٮ۪ٹھاہ طوٗفان یی, یہِ کُل چھُنہٕ ہٮ۪کان تَمیُک مُقابلہٕ کٔرِتھ کیٚنٛہہ, یہِ چھُ پھٕٹان یا یہِ چھُ بِکھران. یِتھَے کٔنۍ چھُ یہِ اِنسان تہِ آسان. اگر أمۍ سٕنٛدِس بَچپَنَس منٛز أمِس آسہِ کُنہِ قٕسمُک تکلیٖف ووتمُت, چاہے سُہ پنٛنہِ آسہِ أمِس تکلیٖف دیُتمُت, کُنہِ ساتہٕ آسہِ زیادٕ مار دیُتمُت مٲلۍ ماجہِ یا گَرِکٮ۪و باقیو بٲژو, تہٕ بہٕ چھَس نہٕ حظ سُہ اَکہِ دۄہٕچ شرارتٕچ کَتھ کَران, بٔلکہِ بار بار أمِس بَچَس آسٮ۪کھ یہِ حظ یِمَے یِم تکلیٖف دِتمٕتۍ یا تیٖژاہ بیزتی کٔرمٕژ, أمِس بار بار ووٚنمُت کہِ ژٕ چھُکھ نہٕ ٹھیٖک, ژٕ چھُکھ خراب بَچہِ, ژٕ چھُے نہٕ تَگان, أمۍ سٕنٛدِس ذہنَس چھُ یہِ تِتھ کٔنۍ چوٹ واتناوان حظ, یِتھَے کٔنۍ أمِس لۄکٹِس کُلۍ سٕنٛدۍ پٲٹھۍ, کہِ ییٚلہِ یہِ بَچہِ بوٚڑ چھُ گژھان أمِس منٛز چھِ ہٮ۪کان اَمہِ قٕسمٕکۍ یِم جِسمٲنی تکلیٖف پٲدٕ گٔژھِتھ یِمَن نہٕ کٕہٕنۍ تہِ وَجہ چھُ. تہٕ یِم چھِ آسان حظ یِم زخم چھِ آسان أمِس بَچپَنَس منٛز میلۍمٕتۍ, یِم چھِ أمۍ آسان بِلکُل پَتھ کُن اَتھ ذہنَس منٛز چھِ آسان یِم, بوٗزتو تُہۍ أمِس نہ یِم مَشیمٕتۍ, یِتھ کٔنۍ یہِ چھُ حظ آسان یِتھ کٔنۍ سٹور روٗمَس منٛز چھِ کانٛہہ پرٛون چیٖز تھاوان حظ, پَتہٕ چھِنہٕ تَتھ واریاہ ؤریو پٮ۪ٹھ کھُلاوٲنی. یِتھَے کٔنۍ چھِ یِم أمۍ سٕنٛز یِم بَچپَنٕکۍ یِم یادٕ چھِ آسان, یِم سٮ۪ٹھاہ تکلیٖف دہ یادٕ چھِ آسان أمۍ سٕنٛز, یِم چھِ آسان سانٮ۪ن ذہنہٕ کٮ۪ن سٮ۪ٹھاہ کوٗنَن کوٗنَن منٛز حظ آمژٕ چھُپاونہٕ. تہٕ یِم چیٖز تَتہِ چھُپاونہٕ سۭتۍ چھِ أمِس آسان یِم بار بار آواز دِوان کہِ ہے میون کیٛاہ, میون کیٛاہ سوٗنٛچُت ژےٚ, ژےٚ یُس یہِ بَچپَنَس منٛز چھُ یہِ تکلیٖف دیُتمُت, یہِ ذہنی ٹارچَر کوٚرمُت, اَمہِ سۭتۍ چھُے ژےٚ تھوڑا سا اَثر پیوٚمُت چٲنِس دٮ۪ماغَس, چٲنِس ذہنَس, یُس کہِ باقٕیَن تہِ چھُنہٕ یِوان بوزنہٕ کیٚنٛہہ, مگر صرف چھُ أمِس یہِ محسوٗس گژھان. یہِ چھُ ہٮ۪کان أمِس محسوٗس گٔژھِتھ حظ یِمَے اٮ۪نزایٹی سۭتۍ, یہِ غم تہٕ پریشٲنی, ہنٛگتہٕ منٛگٕچ پریشٲنی سۭتۍ, یا یِتھَے کٔنۍ یِمو جِسمٲنی تکلیٖفو سۭتۍ, دود سۭتۍ, دَگہِ سۭتۍ. تہٕ ییٖتِس کالَس نہٕ یہِ وارٕ وارٕ پَتھ کُن سونٛچہِ تہٕ یہِ حظ یہِ پنٛنِس پانَس سۭتۍ یہِ کَتھ باتھ ہِش کَرِ کہِ اَہنوٗ یُس یہِ تکلیٖف چھُ مےٚ ووتمُت ذہنَس پٮ۪ٹھ, یہِ حظ چھُ ووتمُت اَمہِ موٗجوٗب کیٛازِکہِ ییٚلہِ بہٕ لۄکُٹ اوسُس تَمہِ ساتَن چھُ مےٚ سۭتۍ آمُت چاہے ظُلُم کَرنہٕ, یا مےٚ سۭتۍ چھُنہٕ آمُت صحیح برتاو کَرنَس, مےٚ سۭتۍ چھِنہٕ آمٕتۍ لُکھ صحیح پٲٹھۍ پیش آمٕتۍ کیٚنٛہہ. اَتھ چھِ حظ أسۍ وَنان یَتھ انٛگریٖزۍ پٲٹھۍ یا سٲنِس سایکیٹرِک زبانہِ منٛز چھِ تَتھ وَنان بُلیِنٛگ, یا یِتھ کٔنۍ ابیوٗز مےٚ تۄہہِ ووٚن. تہٕ یِم چھِ حظ کیٚنٛہہ وجوٗہات, کیٚنٛہہ چیٖز یِمو سۭتۍ زَن یِم سومٹایزیشَن یا یِم سومیٹِک یُس یِم تکلیٖف یِم تۄہہِ مےٚ ؤنۍ, یعنی کہِ تِم جِسمٲنی تکلیٖف یَتھ نہٕ کٕہٕنۍ تہِ وجہ چھُ آسان, تِم چھِ ہٮ۪کان حظ گٔژھِتھ. وۄنۍ چوٗنٛکہِ وۄنۍ تہٕ گٔے یِم, وۄنۍ کیٛاہ علاج چھُ اَتھ آز؟ علاج چھُ اَتھ یِہوٚے کہِ أمِس اِنسانَس چھُ یوٗتاہ یہِ پَنُن پان وارٕ وارٕ خۄش تھاوِ, یوٗتاہ یہِ پَنُن پان آرامَس منٛز تھاوِ, یوٗتاہ یہِ پنٛنِس پانَس کِیَر کَرِ, پنٛنٮ۪ن ضٔروٗراتَن ہُنٛد کِیَر کَرِ, وٕچھِ کہِ میٛٲنۍ ضٔروٗرت کیٛاہ چھِ, یۄس میٛانہِ جِسمٕچ ضوٚرَتھ چھےٚ, یۄس میٛانہِ ذہنٕچ ضوٚرَتھ چھےٚ, یہِ کیٛاہ چھِ, کیٛاہ بہٕ چھُسا پنٛنِس پانَس واتان, بہٕ ما چھُس پنٛنِس پانَس آزار دِوان, بہٕ ما چھُس پنٛنِس پانَس پٮ۪ٹھ سختی کَران, چاہے بہٕ روزٕ اَتھ رِشتَس منٛز یَتھ منٛز بہٕ ناخۄش چھُس, یا چاہے بہٕ چھُس حظ تیٖژاہ محنت کَران, تیٖژاہ کٲم کَران اَمہِ عیال خٲطرٕ کہِ مےٚ چھُ آسان پَنُن پان مٔشِد گوٚمُت. اگر بہٕ تہِ چھُس کَران, خبر تَوَے موٗجوٗب ما چھُ مےٚ یہِ دود تہٕ دَگ کَران حظ یَتھ نہٕ کانٛہہ وَجہ چھُ. یوٗتاہ یوٗتاہ یہِ زانان چھُ پانَس مُتعلِق, یوٗتاہ یوٗتاہ أمِس یہِ حظ یہِ پہچان چھِ گژھان اَمہِ چیٖزٕچ, تیوٗتاہ تیوٗتاہ چھُ أمِس یہِ دود تہٕ دَگ ہٮ۪کان حظ کَم گٔژھِتھ. پَتہٕ یہِ بیٚیہِ چھُ یہِ أمۍ سٕنٛدِ خٲطرٕ یہِ ضٔروٗری کہِ یہِ چھِنہٕ یُتُے یوتَن کیٚنٛہہ کہِ أمِس گژھِ پانَس یہِ پَتہ لَگُن, مگر پانَس پَتہ لَگنہٕ علاوٕ چھُ أمِس یہِ سٮ۪ٹھاہ ضٔروٗری کہِ بیٚیِس اِنسانَس سۭتۍ اَتھ مُتعلِق کَتھ کَرٕنۍ,
سو انسان چاہے أمۍ سُنٛد قریبی دوس آسہِ أمۍ سُنٛد پَنُن بٲژ آسہِ یا مول موج بیٚنہِ بوے یا کہِ بٔلکہِ اَکھ پیٖر تہِ ہیٚکہِ ٲسِتھ تِتھِس اِنسانَس یُس أمۍ سُنٛد یہِ راز أمۍ سٕے تام تھاوِ کیٛازِکہِ اَتھ منٛز چھِ أسۍ واریاہ حَدَس تام لُکَن آسان شَرم یِمَن چھِ شَرم گژھان یِمَن چھِ مَنٛدَچھ گژھان یہِ بیٚیِس باوُن کہِ بہٕ نہ چھُس نہٕ پنٛنِس بٲژَس سۭتۍ خۄش یِمَن چھِ شَرم گژھان یہِ بیٚیِس باوُن کہِ مےٚ حظ چھُ لۄکچارَس پنٛنی مٲلۍ ماجہِ تکلیٖف دیُتمُت پنٛنی مٲلۍ ماجہِ چھُ مےٚ اَتھٕ تُلمُت پنٛنُے مول موج اوس مےٚ دِوان حظ مار دِوان یا بُرٕ گالی گُلوٗچ کَران تہٕ یہِ وَنُن چھُ سٮ۪ٹھاہ مُشکِل آسان اَمہِ خٲطرٕ چھُ حظ اِنسانَس اَکھ شَرم ہِش گژھان ہَتَکھ ہیوٗ گژھان تہٕ مگر تیُتھ کانٛہہ اِنسان اگر أمِس میلہِ زِندگی منٛز ییٚمِس سۭتۍ یہِ ہیٚکہِ وارٕ وارٕ یِم کَتھٕ نِبٲوِتھ تہٕ یوٗتاہ یِم کَتھٕ أمِس نٮ۪بَر نیرَن یوٗتاہ یِم کَتھٕ یہِ اِظہار کَرِ تیوٗتاہ تیوٗتاہ گژھِ أمۍ سٕنٛز اٮ۪نزایٹی کَم تیوٗتاہ تیوٗتاہ گژھِ أمۍ سٕنٛدۍ یِم جِسمٕکۍ یِم تکلیٖف چھِ یِم تہِ کَم تہٕ یِمو چیٖزو سۭتۍ یہِ تہِ چھِ آسان حظ اَکہِ ڈِپرٛٮ۪شنٕچ علامت تہٕ یوٗتاہ یہِ اَتھ چیٖزَس غور کَرِ یوٗتاہ یہِ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ یِم کَتھٕ کَرِ تیوٗتاہ تیوٗتاہ ہیٚکہِ أمِس وارٕ یہِ دود تہٕ دَگٕے اوت نہٕ ختم گٔژھِتھ کینٛہہ مگر یُس یہِ اَمہِ دود تہٕ دَگہٕ سۭتۍ أمِس یہِ ڈِپرٛٮ۪شَن چھُ گوٚمُت چوٗنٛکہِ اَمہِ دادِ تہٕ دَگہٕ سۭتۍ چھُنہٕ یہِ ہٮ۪کان پَنٕنۍ کٲم کٔرِتھ یہِ چھُنہٕ ہٮ۪کان حظ نٮ۪بَر نیٖرِتھ یہِ چھُنہٕ ہٮ۪کان دَفتَر گٔژھِتھ یہِ چھُنہٕ کِیَر ہٮ۪کان کٔرِتھ پنٛنہِ بَچَن ہُنٛد پنٛنہِ عیالُک یہِ چھُ صِرف یَژھان شۄنٛگِتھ روزُن کیٛازِکہِ أمِس چھِ یہِ دود تہٕ دَگ کَران یَتھ نہٕ کانٛہہ وَجہٕے چھُ تہٕ یوٗتاہ یوٗتاہ یہِ اَتھ یہِ حظ یہِ کِیَر کَرِ یوٗتاہ یوٗتاہ یہِ اَمیُک خیال تھاوِ یِمو کَتھو سۭتۍ یِم تٔمۍ مےٚ ووٚن تیوٗتاہ تیوٗتاہ روزِ یہِ خۄش تیوٗتاہ تیوٗتاہ گژھِ أمۍ سُنٛد یہِ ڈِپرٛٮ۪شَن حظ وارٕ حظ ختم مےٚ چھُ حظ یاد ییٚلہِ أسۍ کٔشیٖرِ منٛز أسۍ ٲسۍ وٕنہِ ڈاکٹَرٕے ٹرٛینِنٛگ کَران یہِ کَتھ وَنہٕ بہٕ تۄہہِ کیٛازِکہِ یہِ چھِ سٮ۪ٹھاہ کُنہِ ساتہٕ ضٔروٗری حظ ییٚلہِ أسۍ ٲسۍ یہِ ٹرٛینِنٛگ حظ کَران سٲنِس اَتھ اٮ۪مَرجَنسی ڈِپاٹمٮ۪نٛٹَس منٛز ٲسۍ واریاہ کینٛہہ زَنانہٕ یِوان اَڑٮ۪ن ٲس آسان حظ خاندارَن سۭتۍ لَڑایہِ گٔمژٕ اَڑٮ۪ن ٲس آسان ہَشَن یا نۄشَن سۭتۍ لَڑایہِ گٔمژٕ یِم زَنانہٕ ییٚلہِ أسۍ اَسہِ نِش یِوان حظ یِمَن ٲسۍ اَکثَر پَنٕنۍ گَرِکۍ باقٕے بٲژ اَنان اور ہَسپَتال یِم ٲسۍ أسۍ وَنان أمِس حظ گوٚو اَچانک غٲلہٕ ہیوٗ یہِ حظ گٔے بے ہوش یہِ حظ گٔے فینٛٹ پَتہٕ ییٚلہِ ٲسۍ أسۍ تِمَن پِرٛژھان کہِ وَجہ کیٛاہ گوٚو دٔلیٖل کیٛاہ گٔے دوٚپُکھ ہے کِہیٖنۍ حظ یہِ توٗ مےٚ مےٚ گوٚو لَڑٲے حظ گٔے بٲژَن دۄن گٔے پانہٕ ؤنۍ لَڑٲے یا ہَشہِ تہٕ نۄشہِ گٔے پانہٕ ؤنۍ لَڑٲے تہٕ تَمہِ پَتہٕ حظ گوٚو أمِس غٲلہٕ وۄنۍ ییٚلہِ یِم ٲسۍ أمِس اَنان حظ اَتھ اٮ۪مَرجَنسی ڈِپاٹمٮ۪نٛٹَس منٛز اَسہِ اوس آسان پَے کہِ یہِ نہ چھُنہٕ أمِس جِسمٲنی وَجہ سۭتۍ یہِ غٲلہٕ گوٚمُت کینٛہہ مگر یہِ چھُ أمِس ذہنی وَجہ سۭتۍ گوٚمُت کیٛازِکہِ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ حظ یہِ دود دَگ تہٕ بیٚیہِ چھُ ہٮ۪کان غٲلہٕ تہِ کٲنٛسہِ گٔژھِتھ حظ تٔمِس چھُ اَچانک چھُ سُہ فینٛٹ گژھان تہٕ اَمیُک وَجہ تہِ چھُ آسان یہِ کانٛہہ ذہنی پرٛٮ۪شَر کانٛہہ ذہنی پریشٲنی یُس نہٕ یہِ نَفر چھُ ہٮ۪کان بٲوِتھ تہٕ وۄنۍ یِم بہٕ واپَس اَتھ کَتھِ کُنہِ تہٕ یُتھُے حظ اَسہِ اوس باسان کہِ أمِس چھُ یہِ ذہنی پریشٲنی تہٕ یہِ گٔے فینٛٹ أمِس گوٚو غٲلہٕ اَکثَر ٲسۍ أسۍ حظ أمِس اَسہِ اوسُکھ یہِ ہیٚچھنومُت باقٕیو یِم اَسہِ ٲسۍ پَنٕنۍ ٹیٖچَر ڈاکٹر یِم ٲسۍ اَسہِ ہیٚچھناوان کہِ یہِ زَنانہٕ کِتھ کٔنۍ چھِ اَمہِ غٲلہٕ منٛز نٮ۪بَر کَڑٕنۍ کِتھ کٔنۍ اَنو أسۍ أمِس حظ ہوش اَکثَر ٲسۍ حظ أمِس ٲسۍ نَس دَپان ٲسۍ نَس تہِ کٔرِوُس بنٛد ٲس تہِ کٔرِوُس بنٛد أسۍ ٲسۍ أمِس نَسہِ تہِ تہٕ ٲسَس پٮ۪ٹھ حظ یہِ اَتھٕ تھاوان یہِ ٲس نہٕ ہٮ۪کان شاہ ہٮ۪تھ کِہیٖنۍ نہٕ تہٕ اَچانک ٲس یہِ ہُشار گژھان یا ٲسۍ أسۍ کُنہِ ساتہٕ أمِس تُرُن آب ترٛاوان اَتھ بٕتھِس پٮ۪ٹھ حظ تہٕ تَمہِ سۭتۍ ٲس یہِ یَکدَم ہُشار گژھان پَتہٕ یُتھُے یہِ یَکدَم ٲس ہُشار گژھان یا تہٕ وَنہِ ہے یہِ کہِ وَجہ کیٛاہ گوٚو دٔلیٖل کیٛاہ گٔے یا تہٕ ٲس یہِ اَکثَر ژھۄپَے کَران یا ٲس یہِ وَدان یا وَنہِ ہے نہٕ کِہیٖنۍ نہٕ تہٕ ٲس یہِ بِچٲر حظ پَتہٕ پَنُن گَرٕ گژھان واپَس تہٕ کَنٹِنیوٗ کَران سُے تٔتھۍ ماحولَس منٛز یَتھ منٛز کہِ أمِس اوس آسان عادت گوٚمُت حظ واریاہ کالَس تانٮ۪تھ مگر اَکہِ دۄہ حظ آیہِ اَسہِ اَکھ زَنانہٕ مےٚ چھُ پوٗرٕ یاد حظ أمِس اوس وَزَن تہِ واریاہ یہِ آسہِ ہے لگ بگ 65 ؤرِش یہِ زَنانہٕ تہٕ أمِس تہِ حظ ٲس یِتھَے کٔنۍ لَڑٲے گٔمٕژ خانٛدارَس سۭتۍ تہٕ یہِ حظ أمِس حظ اوس گوٚمُت غٲلہٕ یہِ ٲس نہٕ ہٮ۪کان شاہ ہٮ۪تھ تہٕ اَسہِ حظ وُچھ کہِ یُس سون یہِ ڈاکٹر صٲب اوس اَتٮ۪ن أمِس حظ کوٚر أمۍ یِتھَے کٔنۍ ٲس تہِ بنٛد نَس تہِ بنٛد أمۍ نہٕ حظ ہیوٚک نہٕ شاہ ہٮ۪تھ کِہیٖنۍ نہٕ یہِ نہٕ حظ گٔے نہٕ ہُشار کِہیٖنۍ أمِس حظ اوٚنُکھ پَتہٕ ای کے جی یعنی کہِ ہاٹٕچ ریٖل ییٚلہِ أمِس تُجِکھ أمِس حظ وُچھُکھ کہِ أمِس اوس ہاٹ اَٹیک گژھان أمِس زَنانہِ یہِ زَنانہٕ حظ ہیٚکہِ نہٕ اَمہِ
امہ اٹیک مز نیبر نیرت کہین تو یہ بچار حس گزرے تھی اس لیے یہ کات ون میں تھی امہ موجوب حس کہ اگر خدا رچن کنس انسانس مز یم چیز آسن گسان پتہ چاہے اگر تمس گریک ماحول آس نہ ٹھیک یہ تہ گھن زان کہ یہ سوری امس سائکک یت ونانشر مجھ ونان سائکک یہ گمت تو یا یہ زان کہ یہ سوری امس ذہنی پریشانی نہ امہ برو کہ اس ونو کہ یہ سوری ذہنی پریشانی یہ سوری ڈپریشن یہ سٹھ ضروری کہ اکس ڈاک صبس نش گھن تو یہ وچن کہ نا امس نا چھ کن قسم جسمانی پریشانی امس ہارٹ تہ ٹھیک بلڈ پریشر تس ٹھیک سوری ٹھیک تمہ پتہ ہیکو ونت کہ یم چیز یہ اکہ ذہنی پریشانی ستھ یہ اینگزائٹی ڈپریشن مگر امہ برو انتہائی ضروری کہ تمام تم وجوہات اس دور کریں یم سن کہ باس نا امس واقعی مز جسمانی تکلیف تو یم ون مے تہ کی اس کا میں ون تو سومیٹک تکلیف ان ونان کہ ڈپریشنس مز گسان اچھا امہ علاوہ کہ یہ انسان یہ چیز باو یا اس تمس پریشانی یہ بیس انسانس ست کت کر بی پن خیال تھو پن کیر تھو یہ ضروری وچن کہ یہ تھس اکس رشتس مز یت مز کہ امس تیوتہ روحانی عذاب بی جسمانی عذاب تہ کوتاہ تہ نباو کون یہ یا کوتاہ تہ تھرپی کون کر یا کوتاہ تہ پن کیر کون کر مگر یہ تھس عذابس مز کہ اتن امہ عذاب مز ام سن نیرن سٹھا ضروری ام سن ڈپریشن ٹھیک گھن خطر تم سات اس سارے حس یہ فرض بنان کہ امس زنانہ یا امس مردس نن قسم جبر کر کہ نہ لوگ کیا ون یہ گھر نبھا شرین ہند خطر یہ گھر نبھا خاندار سند خطر دنیا خطر سانہ یزت خطر یہ گھر نبھا تم سمس انسانس اس کہ پانے بچار یوتہ تکلیفس مز جسمانی دماغی امس امہ کھت زیادہ پریشر ترا تو ام سند خطر کن ساتن کھان وت روزان امہ علاوہ کہ یہ تو را یا تو روز یہ ات ڈپریشن کس ماحولس مز ومر سرسی عمر نہ کہ یہ ڈپریشن کس حالتس مز روزان بلکہ ام سند بچن تسان ڈپریشن گھنک واریاہ زیادہ چانس یہ وہ ناخوش ات گرس مز یہ زنانہ یا یہ مرد ناخوش ات رشتس مز ساری بٲژ ناخوش امہ رشت سۭتۍ بچہ ناخوش امہ رشت سۭتۍ ون اگر اس فائدہ میلان امہ سۭتۍ تو کیا اس یہ یتہن لکن ناخوش تھوین ڈپریشنس مز تھوین صرف اکھ اپوز پہچان تھونہ خاطر ات سانہ سوسائٹی مز صرف یہ پہچان تھونہ خاطر کہ امس خاندر ماشاء اللہ یہ خوش ماشاء اللہ بوڑ گھر خاندارس بوڑ بوڑ بار پوسٹ یا یہ تاکہ بہ ون سارے کہ میون کور یا میون اولاد میون نیچو خوش تو خوشحال یہ ظاہری چیزو کھتہ اس ضروری پنس بٲژ سنز خوشی پنس اولاد سنز خوشی پنس بیس بی سند خوشی کن اس ضروری یہ دنیاس مز یہ اکھ اپوز اکھ اپوز امیج یعنی کہ اکھ اکھ اپوز پہچان تھوین نہ کہ یہ گۄنہے اوتن بلکہ کوتاہ مضر یہ یتہن لکن ہند خطر کیا اتن چھنا اس ضروری یہ وچن کہ اگر یہ بٲژ اس یہ یوتہ پریشانی مز یوتہ ڈپریشنس مز اگر یہ بٲژ اس امہ گھر مز دور کرون پتہ وچھو کہ یہ ما روز خوش امس ما یی پن زندہ دلی واپس تو تمہ پتہ ہیکو حس سوچت کہ کیا چھ اس کرون چاہے بچہ یا باقی یہ گھر وغیرہ یہ کتھ کن چھ برونہ کن چلاون مگر کوتاہ رود روز کہ اگر اس یہ اکھ بٲژ امہ عذاب نش بچاون امس دمو حس اس خوشحال زندگی گزارنک اکھ موقع تو نہ کہ روز یہ خوش بلکہ یم باقی بٲژ ات گھرس مز تم تہ روزن خوش ام سند اولاد تم تہ روزن خوش کیازکہ کم از کم ہر دہ کہ غم تو پریشانی
نش تہِ میلہِ یِمن تکلیٖف. تہٕ یِم چھِ حظ کیٚنٛہہ کَتھٕ یِم کہِ یِمن چھِ أسۍ وَنان کانٹروؤرشل کَتھٕ. کانٹروؤرشل کَتھٕ گٔے اَتھ منٛز آسان سٮ۪ٹھاہ لُکھ یِم ہٮ۪کن مےٚ ناراض تہِ گٔژھِتھ حظ کہِ یہِ کیازِ چھِ یِم کَتھٕ وَنان. مگر بہٕ چھَس, میٲنۍ کٲم چھَنہٕ حظ, بہٕ چھَس نہٕ اَتٮ۪ن لیٖڈر یا بہٕ چھَس نہٕ اَتہِ کانٛہہ مذہبی لیٖڈر, چوٗنٛکہِ مےٚ چھَنہٕ تَتھ مُتعلِق حظ پاے. مگر یہِ سورُے چیٖز چھَس بہٕ وَنان تۄہہِ اکھ ذہنُک ڈاکٹر آسنہٕ کہِ باوجوٗد, یہِ حظ یہِ اکھ سایکیٹرِسٹ آسنہٕ کہِ طرفہٕ, چوٗنٛکہِ ایز اےٚ سایکیٹرِسٹ حظ, سایکیٹرِسٹ آسنہٕ کہِ موٗجوٗب چھےٚ مےٚ پاے حظ کہِ کۭتیاہ لُکھ چھِ یِمن غلط رِشتن منٛز پھسیمٕتۍ تہٕ تَمہِ سۭتۍ کۭژاہ غمگیٖن چھِ یِہنٛز زندگی, کوٗتاہ غمگیٖن چھُ یِہُنٛد حظ نہ کہِ جِسم, یِہٕنٛز سونٛچ, مگر بٔلکہِ یِہُنٛد روح. یِتھ کٔنۍ اکھ جانور چھُ آسان حظ أکِس پِنجرَس منٛز بنٛد, یِتھَے کٔنۍ چھُ یِمن لُکن ہُنٛد روح آسان حظ أکِس پِنجرَس منٛز بنٛد. أسۍ چھِنہٕ یَژھان یہِ زندگی گُزارٕنۍ. وٕچھ حظ چھِ أسۍ وَنان کہِ صبر چھُ کَرُن, اَمہِ سۭتۍ چھُ سون ٲخرت رُت بَنان, تہِ چھُ سورُے پوٚز. مگر یہِ تہِ چھُ سونٛچُن کہِ اللہ تعالیٰ ہَن یۄس یہِ اَسہِ زِندگی چھِ دِژمٕژ, یہِ چھِ اَکھ تٔمۍ سٕنٛدِ طرفہٕ اَسہِ اَکھ یہِ حظ اَکھ تحفہٕ, تحفَے یوت نہٕ کیٚنٛہہ, بٔلکہِ چھُ یہِ حظ تٔمۍ سٕنٛدِ طرفہٕ اَسہِ اَکھ قرضہٕ. یوٗتاہ اَسہِ ضٔروٗری چھُ اَکھ أکۍ سُنٛد خیال تھاوُن, پنٛنٮ۪ن اولادَن ہُنٛد خیال تھاوُن, پنٛنِس مٲلِس ماجہِ ہُنٛد خیال تھاوُن, تیُتُے ضٔروٗری چھُ اَسہِ کہِ أسۍ واتو اَصٕل پٲٹھۍ اَتھ اللہ تعالیٰ کہِ دِہِوِس اَتھ چیٖزَس, یعنی کہِ یہِ سٲنۍ زِندگی, سون یہِ جِسم, سون یہِ سونٛچ, کیٛازِکہِ یِم چیٖز چھِ حظ خۄدا تعالیٰ سٕنٛدِ طرفہٕ اَسہِ اَکہِ قٕسمُک, یِتھ کٔنۍ مےٚ ووٚن تۄہہِ, تحفہٕ چھُ یا تٔمۍ سُنٛد قرض چھُ. یُتھُے أسۍ تٔمِس نِش واپَس گژھو, سُہ پرٛژھِ اَسہِ ییٚمِس سۭتۍ کِتھ کٔنۍ کوٚرُتھ سلوٗک ہُمِس سۭتۍ, مگر سُہ پرٛژھِ اَسہِ یہِ تہِ کہِ پَنُن پان کِتھ کٔنۍ تھووُتھ ژےٚ, پَنُن روحَس کیٛاہ کوٚرُتھ ژےٚ, چلو نٮ۪ماز تہِ پٔرٕتھ ژےٚ, قۄران تہِ پوٚرُتھ ژےٚ, مگر ژےٚ کٔرتھا تِم چیٖز یِم ژےٚ پنٛنِس روحَس ٲسی آرام دیُن, یِم ژےٚ ٲسی پنٛنِس روحَس واتُن, ژےٚ کوٚرتھا تِم چیٖز یَتھ منٛز کہِ ژےٚ پَنُن پان اَمہِ تکلیٖف نِش دوٗر کوٚرُتھ. تہٕ اَوَے چھُ حظ ایز اےٚ ڈاکٹر, ایز اےٚ زَنانہٕ اینڈ بٔلکہِ ایز اےٚ اِنسان چھَس بہٕ حظ یہِ تَمام لُکَن وَنان کہِ یِمَن کَتھَن پٮ۪ٹھ تہِ سوٗنٛچِو, یِمَن کَتھَن پٮ۪ٹھ غور کَرُن تہِ چھُ ضٔروٗری, کیٛازِکہِ یِم کَتھٕ چھِ حظ سانہِ سوسایٹی منٛز اَکہِ قٕسمہٕ خۄدا رٔچھِن اَکھ ناسوٗر ہیوٗ بَنان. یِمو چیٖزو چھُ سانہِ سوسایٹی منٛز حظ اَکھ تیُتھ ڈِپرٛٮ۪شَن بَنان یُس کہِ چالوٗ چھُ لگاتار اَکہِ جَنریشنہٕ پٮ۪ٹھ بیٚیِس جَنریشنَس پٮ۪ٹھ بیٚیہِ جَنریشنہٕ پٮ۪ٹھ. پِل تہٕ کھٮ۪مو أسۍ, پِلہِ سۭتۍ گژھِ اَسہِ واریاہ فرق, مگر ییٖتِس کالَس نہٕ أسۍ پنٛنِس روحَس, پنٛنِس ذہنَس آرام دِمو تِتھ کٔنۍ کہِ أسۍ چھُڑاوو پَنُن پان تِتھیو غلط رِشتو نِش یِمو سۭتۍ اَسہِ تہِ تکلیٖف چھُ واتان, سٲرسٕے عیالَس چھُ تکلیٖف واتان. اگر نَے ہٮ۪کو چھُڑٲوِتھ, کَم از کَم کینٛژھا کالَس پَنُن پان یِتھیو رِشتو سۭتۍ تھوڑا سا ہٮ۪کو دوٗر تھٲوِتھ, تاکہِ اَسہِ گژھِ یہِ احساس حظ کہِ کیٛاہ چھُ صحیح, کیٛاہ چھُ غلط, کیٛاہ آو گۄڈٕ, کیٛاہ آو پَتہٕ, کیٛاہ اَچھا بہٕ چھَس نہٕ یہِ ہٮ۪کان یہِ رِشتہٕ اَصٕل پٲٹھۍ نِبٲوِتھ, اَتھ ما چھُ یہِ وَجہ کہِ مےٚ چھُ ڈِپرٛٮ۪شَن, تَوَے چھِ مےٚ یِم سٲری کھران, تَوَے چھَنہٕ مےٚ یِمَن سۭتۍ برابری یِوان, کِنہٕ میٛٲنِس ڈِپرٛٮ۪شنَس چھُ وَجہ یِتھٮ۪ن لُکَن سۭتۍ ہر دۄہ گُزارُن یِم مےٚ تانہٕ بٲزی چھِ کَران, غلط کَتھ چھِم وَنان, مےٚ نیٖچا چھِ ہاوان, یِمو چیٖزو سۭتۍ ما چھُ مےٚ ڈِپرٛٮ۪شَن. یہِ تَرِ أمِس زَنانہِ یا مَردَس اَتی فِکرِ ییٚلہِ یہِ تھوڑا کالَس یِتھیو رِشتو نِش پانَس چھُٹی دی حظ, مطلب اَکہِ قٕسمُک اَکھ, اَسہِ چھِ أسۍ وَنان یِتھ کٔنۍ چھُٹی چھِ نِوان اَکہِ دۄہٕچ دۄن دۄہَن ہِش, تہٕ أمِس اِنسانَس تہِ چھُ اَمہِ ساتہٕ یہِ ضٔروٗری گژھان کہِ کینٛہَن دۄہَن ہِنٛز چھُٹی نِیہِ یِمو خراب رِشتو نِش, کُنہِ تِژھِ جایہِ گژھِ ییٚتٮ۪ن أمِس خوشی ہُنٛد ماحول آسہِ, ییٚتٮ۪ن أمۍ سٕنٛدۍ تِم لُکھ آسَن یِم أمۍ سٕنٛز بہبوٗدی مُتعلِق چھِ سونٛچان. تہٕ ییٚلہِ یہِ تَتھ ماحولَس منٛز چھُ آسان حظ, أمِس چھُ کینٛہہ ٹایم مِلان سونٛچنَس کہِ بہٕ کَتٮ۪ن چھُس تہٕ بہٕ کِتھ کٔنۍ ووتُس اور. یِتھ کٔنۍ مےٚ ووٚن تۄہہِ, بہٕ چھُسا اَتھ ماحولَس منٛز یا اَتھ زِندگی کِس یَتھ مَرحَلَس پٮ۪ٹھ ووتمُت ڈِپرٛٮ۪شنہٕ کہِ وجہ سۭتۍ, کِنہٕ مےٚ چھُ یِمو مَرحَلو سۭتۍ ڈِپرٛٮ۪شَن گوٚمُت. اَتی ہیٚکہِ ہا سُہ پَنُن پان وارٕ وارٕ اَمہِ ڈِپرٛٮ۪شنہٕ نِش کٔڑِتھ.
بہٕ چھَس اُمید کَران حظ یِم کینٛہہ کَتھٕ چھِ واقعی یِم شاید تۄہہِ آسَن نہٕ برونٛہہ بوٗزمٕتۍ یا تُہۍ ما ٲسِو شاید اَتھ مُتعلِق کینٛہہ سوال جواب تہِ کَران کہِ خبر یہِ ڈاکٹر صٲب یہِ وَنان چھِ خبر یہِ چھا پوٚز کِنہٕ یہِ چھُنہٕ پوٚز یہِ کیٛاہ چھِ یہِ وَنان تہٕ بہٕ چھَس تۄہہِ وَنان حظ یِتھَے کٔنۍ پنٛنِس پانَس دِیِو تھوڑا سا رُکٲوِو پَنُن پان یِمو ہر دۄہ کیٛاہ ژَلہٕ لار نِش تہٕ سوٗنٛچِو کہِ بہٕ چھُسا خۄش پنٛنہِ زِندگی منٛز اگر بہٕ چھُس خۄش تہٕ کٕم کٕم وجوٗہاتو سۭتۍ چھُس بہٕ خۄش بہٕ چھُسا برونٛہہ پَکان پنٛنہِ زِندگی منٛز میٲنۍ یِم خواہِشات چھِ یِم چھا پوٗرٕ یِوان کَرنہٕ کِنہٕ نہ یِمَن رِشتَن منٛز بہٕ چھُس تِم رِشتہٕ چھا صحیح کِنہٕ نہ میٛانہِ خٲطرٕ کُنہِ ساتہٕ چھُ حظ سونٛچی اوتَن چھُ کُنہِ ساتہٕ پٮ۪وان اِنسانَس بَدلاوٕنۍ باقٕے چھُنہٕ پٮ۪وان کِہیٖنۍ تہِ کُنہِ ساتہٕ بَدلاوُن تہٕ یہِ سونٛچ بَدلاونہٕ سۭتۍ چھُ سانہِ ذہن بَدلان ییٚلہِ سون ذہن چھُ بَدلان سون ذہن چھُ حظ یِمو یِتھیو بٮ۪ماریو نِش ہٮ۪کان بٔچِتھ ڈِپرٛٮ۪شَن تہٕ اٮ۪نزایٹی چلو آز کَرو أسۍ یِژٕے کَتھ حظ اِنشاء اللہ کَرٕ بہٕ نٔوِس پرٛوگرامَس منٛز کَرو أسۍ کَتھ حظ اٮ۪نزایٹی مُتعلِق اٮ۪نزایٹی یعنی کہِ پینِک یَتھ چھِ أسۍ حظ وَنان پینِک یعنی کہِ گَبراہٹ یہِ دِل گَبراوُن یہِ کیٛازِ چھُ گژھان یہِ کٕمو چیٖزو سۭتۍ چھُ گژھان تہٕ اَمہِ ساتہٕ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ ییٚمہِ سۭتۍ کہِ أسۍ ہٮ۪کو پنٛنِس پانَس آرام دِتھ حظ چلو سَمکھو بیٚیہِ حظ اِنشاء اللہ نَوِ ہَفتہٕ یِتھَے کٔنۍ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ مےٚ پِرٛژھِو تُہۍ سوال مےٚ سۭتۍ کٔرِو تُہۍ حظ اگر تۄہہِ کینٛہہ مَسلہٕ آسہِ تیُتھ یُس تُہۍ مےٚ یَژھان چھِو وَنُن حظ مےٚ سۭتۍ چھِو یَژھان شِیَر کَرُن ڈِسکَس کَرُن مہربٲنی کٔرِتھ کٔرِو مےٚ ای میل یا أتھۍ فیس بُکَس پٮ۪ٹھ سوٗزِو مےٚ پَنُن کامٮ۪نٛٹ تہٕ یا گٔژھِو میٛٲنِس وٮ۪بسایٹَس پٮ۪ٹھ تہٕ تَتھ پٮ۪ٹھ کٔرِو تُہۍ حظ مےٚ رٲبطہٕ قٲیِم اَدٕ حظ پَنُن خیال تھٲوِو پنٛنہِ عیالُک خیال تھٲوِو خۄش روٗزِو خۄدا حافِظ اسلام علیکُم